حاضر دوس ام خطر گژھن یور کم کوت ام خطر گژھن یور چا سان یہ وچ اولی ترامن چھ اسی خاص بن ہوس بی یم نہ تای مکان مس پرات جمعہ پر پرات جمعہ پر نش اگ جمعہ اگ گوتے پڑی مس نے ورپن اصل چھن روی مان اسی کران ست سر سی پوسی وے اس نجس کلاو تہ پاو پاک ہجس ات مانس پہ پہ مانس پہ باب صاحب تم مون مان نبر کن یم ٲس بت کر سڑک کن تو اندر کن خریدار یور تم دان دپان تل سا پان نیر سا پہ دن سو فادر دن ہے نسا یہ گھن اچھا تہ نش یہ زان کتو زائرینو دضری لگ بھگ لگ بھگ سہ بس پانچ ست ساس آن آمت سہ پہ کال کال پہ روزان بڑ رش ان شاء اللہ پگہ دم دہ دم دہ پگہ پگہ صبح لگان مولود شریف یہ اپار مسجد شریف لگان سہ لگان صبح ساڑھے ٲٹھ پہ روزان اکس تان اتھے پہ باقی پروگرامات تہ آز وہ اس پروگرام بیاں گون پروگرام ساز پروگرام محفل سمو ام پہ آسان مختلف تم پہ واز شریف آسان مختلف مولوی صاحب تک مجھے مدد کرمت تو تم پہ کم سے کم روزان ترین ثن دن اتھے پہ پروگرام روزان اچھا یہ پروگرام تہ کورمت مطلب اخبار مجھ تہ کورمت باقی پوسٹ میسیج روز تم گھن یور ان شاء اللہ یور یون یہ فض برکت تلان اولیاء کرام سندس دربار مزہ اولیاء کرام نوزگار نوزگار شنگت ہشار آش کت پہ یور یور کم حاجت یہ حاجات نیران یہ پز پہ حاج صاحب بوزان پن مریدن ہند حال و احوال کران تم مروت انسچوٹ پہ سپرنٹینڈنٹ مے سخ اعتقاد یمس حبیب اللہ ناوشری سند بس پریت برسوار اسس بہان پریت دہ اسس بہت خاص کر کنوہمی آج عرس مبارک یمن ترین دہن یہ ختم شریف لوگ یت صبح پہ دعا آئی پرن ختم آو پرن یت پگہ مول عمر فاروق عبداللہ صاحب آمت آمت منسٹر آمت انتظام اصل یت ہر کنس بجلی ہند انتظام آب انتظام کھا پرابلم یت پریت کھانا چیز یم اعتقاد بل گوڈے آمت ساری انتظام سٹھا تھومت یت وہ گو مے وت یت برابر مے وت ترہ وری یور انسچوٹس مز انسچوٹس مزس بہت سروس کر مجھے انسچوٹ پہ ترہن ورین ہند یم سن سخت اعتقاد کہ بس پریت خاص کر کنوہمی یہ لگان کنوہمی یت کنوہمی چھس بہت وار کار مگر یہ ختم مولود وہ پگہ ان شاء اللہ یہ یوان تک پن پن حاجت نیران یہ دعائی دعا منگ یہبی بل توابین طیبن علینا یہ امس وظفہ واریہ طاقت کیازِ یمس اعتقاد آسہِ سُہ پنٛنٮ۪ن بچن ہِنٛدِ خٲطرٕ منگہِ پنٛنٮ۪ن عیالس منٛز قومہٕ خٲطرٕ منگہِ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ منگہِ سُہ چھا کم مےٚ حظ چھُس ہر کُنہِ استانن ہُنٛد اعتقاد خاص کر حبیب اللہ ناوشری سُنٛد یہِ چھُ نزدیٖک مےٚ گژھان اوسُس انسچوٗٹ پٮ۪ٹھ گژھان نزدیٖک بہٕ اوسُس پرٛٮ۪تھ کُنوُہمہِ کران کوٗشِش یور واتنٕچ کیازِ چھِ ییٚتہِ چھُ آسان امہِ دۄہ ختمہٕ شریٖف لولہٕ وٲلۍ چھِ سٲری یِوان دوٗریو دوٗریو گامو پٮ۪ٹھ تہِ چھِ یِوان یہِ ہٮ۪کہٕ نہٕ بہٕ بیانٕے کٔرِتھ اَسہِ کۭژاہ خوشی چھِ گژھان أسۍ یور ییٚلہِ یِوان چھِ کیٛاہ